اسہِ حظ گٔے یِم کٲلۍ شرح واریاہ کال لۄکچار پانہٕ پٮ۪ٹھ چھِ یِم یِہوے کار پُہ کران بہٕ چھُس مرمت کران یِمن قٲلیٖن یِمن یِم پرٲنۍ قٲلیٖن چھِ یِمن اینٹی قٲلیٖن چھِ وَنان چاہے تِم پٔرشین قٲلیٖن آسن یعنی ایرٲنۍ قٲلیٖن چاہے تِم افغٲنۍ آسن سمرکٔنٛدۍ آسن کُنہِ تہِ جایہِ ہِنٛدۍ قٲلیٖن مگر حالاتو ہِنٛدِ وجہ کِنیٚتھ گوٚو وٕنکیٚس کار خراب وۄنۍ چھِ اَسہِ پیٚوان یِم وقتہٕ موٗجوٗب یِم زَن وٕنکیٚس مِشیٖن میڈ قٲلیٖن چھِ یِم چھِ پیٚوان اَسہِ وٕنکیٚنَس شیرٕنۍ تَتھ منٛز تہِ یُس تہِ کیٚنٛہہ آسہِ یِم چھِ زیادٕ آسان دٔدۍمٕتۍ چاہے چھِ حمامَس منٛز یِمن پوترین پٮ۪ٹھ چھِ دَزان پرٛیس لَگنہٕ سۭتۍ یا عام طور چھِ وٕنکیٚنَس کانٛگرِ پھیران تہٕ یا کَٹ آسن گٔمٕتۍ کیٚنٛہہ تہِ نوٚقُس آسہِ بہٕ چھُس یِم بِلکُل دِوان ٹھیٖک کٔرِتھ واریاہ آسن وٕچھان یِمن مےٚ قٲلیٖن شیٖرمٕتۍ چھِ تہٕ اَگر کٲنٛسہِ تہِ آسہِ کیٚنٛہہ تہِ کُنہِ تہِ کانٛہہ تہِ قٲلیٖنَس کُنہِ تہِ قٲلیٖنَس ڈیمیج ویمیج گوٚمُت کُنہِ قٕسمُک دوٚدمُت کیٚنٛہہ کَٹ گوٚمُت کُنہِ تہِ قٕسمُک یا فرجُک آسہِ یعنی دٔش آسہِ مۄکلیمٕژ کیٚنٛہہ تہِ آسہِ گوٚمُت بہٕ چھُس شیران جِناب تہٕ یہِ چھُ میون فون نمبر 9796992303. Thank you.